کُنہِ تمہیٖد تہٕ تٲخیٖر بغٲر ییٚمہِ محفِلہِ ہٕنٛز بیٛاکھ کٔڑی، تِم چھِ جناب محتاج گنستانی۔ نہایت ادبن کرٕ بہٕ یِمن جنابن استدعا، تِم انن تشریف تہٕ پنُن استاد جناب محتاج گنستانی صٲب۔ بر محمد آل محمد صلوات۔ ایوانِ صدارتس منٛز موجود محترم تہٕ مکرم ساتھی تہٕ سامعین حضرات، میانہِ طرفہٕ مایہِ بَرٕ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پنٕنۍ کینٛہہ شعر پرنہٕ برونٛٹھ چھِ مےٚ ٹوٚکھ اکھ زٕ، یِم چھُس یژھان پرُن۔ از تہِ یزید بر سرِ پیکار در کربلا۔ از تہِ یزید بر سرِ پیکار در کربلا۔ از تہِ رتہٕ دٲرۍ گٲمٕتۍ لالہٕ زار در کربلا۔ از تہِ یزید بر سرِ پیکار در کربلا۔ از تہِ رتہٕ دٲرۍ گٲمٕتۍ لالہٕ زار در کربلا۔ از تہِ منگان تریش فراتس تھو پہرٕ یزیدن۔ از تہِ منگان تریش فراتس تھو پہرٕ یزیدن۔ از تہِ لایان تیٖر بر شیٖر خوار در کربلا۔ بیٛاکھ ٹوٚکھ چھُم۔ رنگ چھُ ڈوٚلمُت تازٕ گُلن، رنگ چھُ ڈوٚلمُت تازٕ گُلن، تریش تِمن چاوِ کُس؟ رنگ چھُ ڈوٚلمُت تازٕ گُلن، تریش تِمن چاوِ کُس؟ پوشہِ چمن سوسنہِ آے، وۄنۍ تِمن سگ ناوِ کُس؟ رنگ چھُ ڈوٚلمُت تازٕ گُلن، تریش تِمن چاوِ کُس؟ پوشہِ چمن سوسنہِ آے، وۄنۍ تِمن سگ ناوِ کُس؟ گٔمٕتۍ گیٖر چھِ معصوٗم، گٔمٕتۍ گیٖر چھِ معصوٗم، ونان بار خدایا۔ گٔمٕتۍ گیٖر چھِ معصوٗم، ونان بار خدایا، گٔژھِتھ سٲنِس بابہٕ صٲبس حال سون باوِ کُس؟ رنگ چھُ ڈوٚلمُت تازٕ گُلن، تریش تِمن چاوِ کُس؟ رنگ چھُ ڈوٚلمُت تازٕ گُلن، تریش تِمن چاوِ کُس؟ پوشہِ چمن سوسنہِ آے، وۄنۍ تِمن سگ ناوِ کُس؟ گٔمٕتۍ گیٖر چھِ معصوٗم، ونان بار خدایا، گٔژھِتھ سٲنِس بابہٕ صٲبس سون حال باوِ کُس؟ محترم اختر صٲب، یہِ چھُ ادب بہرحال، یِم کینٛہہ شعر چھِ عرض حض۔ رتہٕ لیکھان صداقت، رتہٕ لیکھان صداقت، حسینیت، حسینیت۔ وتہٕ منگان امامت، حسینیت، حسینیت۔ رتہٕ لیکھان صداقت، حسینیت، حسینیت۔ وتہٕ منگان امامت، حسینیت، حسینیت۔ شعر چھُم عرض صفی صٲب۔ ظلم و جبر بر انتہا، ظلم و جبر بر انتہا، سفر و حضر بر انتہا، آبِ نہر بر انتہا، موج و لہر بر انتہا، رنجیدہ در مظلومیت، حسینیت، حسینیت۔ شبیر و شبر در کربلا، شبیر و شبر در کربلا، زینب خواہر در کربلا، شبیہ پیمبر در کربلا، معصوم اصغر در کربلا، شکست حال آلِ نبوت، حسینیت، حسینیت۔ شبِ یلدا و وصال، سۄ طویل رات، شبِ یلدا و وصال، غارت گری مال و منال، جبر و قہر بے مثال، مبتلا در رنج و ملال، شقی شمر بر شقاوت، حسینیت، حسینیت۔ صدق و صداقت بے مثال، صدق و صداقت بے مثال، شجاع و شجاعت بے مثال، طاعت و اطاعت بے مثال، ضبط و ثبات بے مثال، صلح صلاحیت، حسینیت، حسینیت۔ گُل بدن گُل اندام۔ صفی صٲب، تۄہہِ کُن شعر۔ گُل بدن گُل اندام، گُل قدا خیر الانام، صبر و رضا عالی مقام، سردار قافلہ امام، راضی بہ رضائے مشیت، حسینیت، حسینیت۔ سٲری جمع در کربلا، سٲری جمع در کربلا، بنون و بنات مرتضیٰ، سر تہٕ گر کٔرِکھ فدا، دیٖنِ حنیفس سۭتۍ وفا، روشن توحید رسالت، حسینیت، حسینیت۔ پوٚز تہٕ پزر گوٚو بحال، پوٚز تہٕ پزر گوٚو بحال، گوٗنجے اذانِ بلال، روشن گٔے دیٖنٕچ مشال، پرٛزلیو حسینی کمال، مسمار کران یزیدیت، حسینیت، حسینیت۔ ٲخری شعر چھُم عرض۔ صبر و قرار عالی مقام، صبر و قرار عالی مقام، کرب و قرار عالی مقام، روشن منار عالی مقام، دیٖنُک جہار عالی مقام، محتاجس وۄمید شفاعت، حسینیت، حسینیت۔ والسلام۔